السلام علیکم ورحمۃ اللہ وبرکاتہ اس وید تھی سری اِسو بس یہ سلامت اللہ تعالیٰ تین تحت اس پنس حفظ امانس من ذائقہ آز کشمیری کچنس من اس آج شفلی کباب بناون تو ستی میں تہند سوالن ہند جواب تہ دین فی الحال وچتو شفلی کباب باپت میں مس کرم تیار مکسرس من تو ون بی تھوڑا سا گرینڈ کریں مسالہ ترت گرینڈ کرنس دوران میں ونیک تین صرف اخ ٹھول ات مس رلومت ونس بہن عالن دان کڑان یپر کن سمیر احمد سوال کران کہ ثورن رتن ہندس بچس اگر قبضی آسہ تم باپت کیا پز کر اگر یہ بچہ ماج ہند دود چوان تو ام سی ماج ون تو کھینس چینس من پرہیز کریں تم چیز نین کیمو ست قبضی ہکان گھت تو گڑ بہ کم کم مسالہ ترا ون ات مازس یم عل دان دون عالن ہند دان تو یہ زیر چمچہ اخ نمت تو ام مزید مے نمت اجوائن تک چمچہ یہ نمت صوبو دان ول مرض مے نمت کی دان تو بیس تھوڑا یہ مکسڈ مسالہ یہ ساری مسالہ ترا بہ ون ات مکسر کس جارسی مز تو ام مسالہ ترت مے یہ بی گرائنڈ کرن ستی مے ات ترا نون مزاز مطابق تو مزاز مطابق ترا بہ ات مز رنگن تہ ام مزید مے ات اوٹ ترا یہ وچتو مے نمت مکائے اوٹ تو مد اوٹ تو ویسو مکائے اوٹ یوت ہوں تھی ات مز ترت آٹک تہ کر بہ چمچہ جورہ ایڈ تو ام پتہ مے یہ ماز بی گرائنڈ کرن یپر شافیا زینب ونا بیلی فیٹ کیسے کم ہوتا ہے محترمہ ام باپت بہترین ایگزرسائز تس کریں تو ڈون ام سے بیلی فیٹ کم گھان ون کر بہ یت مز ادرک لہسن اخ چمچہ تہ ایڈ تو یپر مہنور صاحبہ لیکھان مے اتن تو کھرن واریا زیادہ وائے ایوان تو اتس مز کانچ چیزی دران بیس شانچ تہ کھسان مہنور صاحبہ ہو سکتا ہے تہ اس کیلشیم ڈیفشنسی تہ پز ہیلدی ڈائٹ نیون خصوصاً پز تہ لدر دود چون صبح صبح بی ٹھول کھیون ام مزید اگر تہ اوور ویٹچ پرابلم سے شانچ کھسان تو تمیک تہ گھس اہن دھیان کرن تو نت مہ تہ کی چھاتی ہز پرابلم یا جوڑن ہز پرابلم ضروری پز میڈیکل چیک اپ کرناون اللہ تعالیٰ بخشنو تہ شفا ادرک لہسن تران پتہ ترا بہ یت یہ ٹماٹر پیوری زہ چمچہ تہ ون کرن بہ یہ گرائنڈ اگر تھی ویسو صوبو ٹماٹر تہ ہوں نیک نیک کرت ترت شہز نوری صاحبہ تہ دشن نر تو زنگ آسان ٹھنڈ ام باپت پز میڈیکل چیک اپ کرنا ضروری البتہ بہ ون تہ اخ نسخہ تہد گھس ددس ست ماچ چمچہ اخ رلاون تو پتہ گھس سی دود کپ چون صبح یپر کنت یہ مسالہ وسالہ ترت کور مے مس ون تیار تو ونس بہت بانس من پھران تو ون رلا بہ ات بی چیز سہ وچتو تھی برہ کن ساقبہ جان اگر تہ ایج تو قد حساب نارمل ویٹ تیل پز نا ویٹ گین کرنچ کوشش کرن ویٹ گین کرن چھ آسان تو لوز کرن چھ بڑ مشکل ون اگر تہ نارمل ویٹ کھت کم ویٹ چھ تیل پز تہ ہیلدی ڈائٹ نیون میانی چینلہ پیٹھ چھ اخ ویڈیو تات مز مے نشاست بنومت نشاست ست ویٹ گژھان گین سہ تمس باپت یمس نارمل ویٹ کھت کم ویٹ آس بی پز تہ ہیلدی ڈائٹ نیون ٹھول دود ماز باقی چیز تو تہ گھس ویٹ نارمل سیرت منظور تو شیخ شہنازا یہ پرابلم آز عام مستوراتن بتھس پیٹھ ہیئر گروتھ گژھان امیک وجہ ہیکہ ہارمونل امبیلنس ست ام باپت پز اینڈوکرینالجسٹس اتھ چیک اپ کرنا یہ پرابلم گھس نا لائٹلی نین یہ واریاہ سیریس پرابلم تکیاز اگر ہارمونل امبیلنس چھ آسان تو امس مستورات چھن بچہ بنان کی امس ہیکان ابارشن گھسیت اس لیے پز ات بر وقت علاج کرن ام مزید ہیکان امک بیت کی وجوہات اسیت ون یل تہ گڈ میڈیکل چیک اپ کرنیو پتہ ہیک تہ ننیت البتہ ات چھ اخ علاج لیزر تھیرپی تو لیزر تھیرپی ست اگر ہیئر گروتھ یہ ختم کرنا ون اگر اندر ہارمونل امبیلنس سہ تکلیف روز نا اتی بہتر گو گڈ اینڈوکرینالجسٹس چیک اپ کرنا مزید ون بہ تہ اخ نسخہ اخ چمچہ پیسیت پھٹکر اخ چمچہ ٲٹس ست رلاون تتھ چھ ماچ یا کھنڈ تراون سہ ات جائے لگاون یتھ یہ انوانٹڈ ہیئر آس تیتس کالس تھون لگتھ ییتس کالس سہ ہکھہ پتہ ان کپر ٹکر تم سی ات تھوڑا رگڑ دن مگر یہ فارمولا تہ واس کالس استعمال کر تو مے بوزمت کہ ام سہ ہیئر گروتھ ختم گھان وار وار
یپٲرۍ کِنیتھ چھَس بہٕ یِم سَبزی تہِ کَتراوان، سَبٕز مَرژٕوانگَن، دانہِ وَل تہٕ یہِ گَنڈٕ کَترو مےٚ تہٕ یہِ چھُ مےٚ گرینڈرَس منٛز تھوڑا سا گرینڈ کَرُن تہٕ پَتہٕ رَلاوَن بہٕ یہِ اَتھ مَچھِ سۭتۍ. سۭتی کَرٕ بہٕ تۄہہِ عرض، اگر تۄہہِ یہِ میٲنۍ ویٖڈیو ٹارِخ حظ، ویٖڈیو کٔرزیو لایک تہٕ شِیر، یِم چَنلہِ پٮ۪ٹھ نٔے آسَن تِم کٔرۍتَن چَنَل سَبسکرایب. وۄنۍ ترٛاوَن بہٕ یہِ سبزی گرینڈرَس منٛز تہٕ یہِ کَرَن بہٕ تھوڑا سا گرٛایِنٛڈ. یَپٲرۍ کِنۍ أنۍ مےٚ یہِ سبزی تہِ گرٛایِنٛڈ کٔرِتھ، سبزی رَلاوَن بہٕ اَتھ مَچھِ سۭتۍ تہٕ بہٕ دِمہٕ باقٕے وِورَن ہِنٛدٮ۪ن سوالَن تہِ جواب. نازیا جان، اِنشاء اللہ رحمان کَرٕ بہٕ تُہٕنٛز فرمٲیِش تہِ پوٗرٕ، تۄہہِ چھُ تھوڑا ویٹ کَرُن. وانی صفیہ، تُہٕنٛدِس سوالَس دیُت مےٚ گۄڈَے جواب ساقِبہ جانَن تہٕ تۄہہِ چھُ سیم سوال کوٚرمُت. اِفا مالی صاحبہ، مَٹَن بِریانی، چِکَن بِریانی، یِم چھِ آلرٔڈی یِم ویٖڈیو میٛانہِ چَنلہِ پٮ۪ٹھ اَپلوڈ، تُہۍ ہیٚکِو یِم وٕچھِتھ تہٕ فٲیدٕ ہیٚکِو حٲصِل کٔرِتھ. أکۍ وِورَن چھِ مےٚ پَنٕنۍ یوٗزَر آی ڈی پٮ۪ٹھٕ لیوٗکھمُت زِ تُہۍ چھُو جاجی. جِناب، بہٕ چھَس نہٕ کانٛہہ جاجی، نہ چھِ مےٚ کانٛہہ جاجی وَنان، خبر تۄہہِ کٔمۍ چھِ غلط اِنفارمیشَن دِژمٕژ. وعلیکُم السلام اُلفا سعید صاحبہ، تُہۍ چھُو میٛٲنۍ ویٖڈیو وٕچھان، پَسنٛد چھُو کَران، اَمہِ باپَتھ چھَس بہٕ تُہُنٛد سٮ۪ٹھٕے شُکریہ اَدا کَران. عقیٖبا چھِ لیکھان زِ مےٚ ٲس کِڈنی سٹون تہٕ مےٚ چھِ کِڈنی سٔرجٔری آمٕژ، مےٚ کَتھ چیٖزَس پَزِ پرہیز کَرُن؟ تُہُنٛد گژھِ شُہُل شُہُل کھیوٚن، بیٚیہِ گژھِ ترٛیش چیٚنۍ واریاہ، زامہٕ دۄد آبہٕ ہَن گژھِ چیٚنۍ. اِنشاء اللہ رحمٰن، تُہۍ روٗزِو نارمَل، اللہ تعالیٰ کٔرنو صحت عطا. أتھۍ رازما دالہِ ہِنٛدِس ویٖڈیوَس چھِ لیکھان شبیٖر احمد کہِ بٕلَڈ سیلٕز کِتھ کٔنۍ کَرو اِمپرٛوٗ. وٕچھ حظ، تۄہہِ پَزَن پٔہۍ کھَنٛجہِ کھیٚنۍ صُبحٲے صُبحٲے بٔزِتھ تہٕ بیٚیہِ پَزِ کھٔزٕر تہٕ دۄد کھیوٚن. اِنشاء اللہ رحمٰن، روزِ خوٗن برابر تہٕ آیرَنٕچ ڈِفشَنسی تہِ گژھِ ٹھیٖک تہٕ اَمہِ مٔزیٖد گژھن سبزی تہٕ مٮ۪وٕ خوٗب کھیٚنۍ. یَپٲرۍ چھِ شاہِدہ لیکھان زِ میٛٲنۍ فرمٲیِش چھُنہٕ تُہۍ پوٗرَے کَران. اِنشاء اللہ رحمٰن، ییٚمہِ ویٖڈیو پَتہٕ چھِ نَدٕرۍ تہٕ پالک بَناونُک مےٚ اِرادٕ کوٚرمُت. اِنشاء اللہ رحمٰن، اِنشاء اللہ رحمٰن، تُہٕنٛز فرمٲیِش گژھِ جلدی پوٗرٕ. بَٹ روحن چھِ کَمبَر دٲدِس مُتعلِق سوال کَران. کَمبرَس پین آسنٕکۍ ہٮ۪کَن واریاہ وجوٗہات ٲسِتھ، کَمبرَس چھِ ڈِسک آسان یا أڈجَن ہِنٛز کَمزوٗری چھِ آسان، کُنہِ وقتہٕ چھِ اِنسانَس اوٚوَر ویٹ سۭتۍ پنٛنے بارٕ سۭتۍ پَنٕنٮ۪نٕے أڈجَن دود کَران، کَمبرَس، گۄڈَن، تہٕ تَمیُک تہِ پَزِ اَسہِ خیال تھاوُن. اَکھ خاص کَتھ کَرٕ بہٕ تۄہہِ سۭتۍ شِیر، یَتھ کُن أسۍ کَمٕے پَہَن زۄن چھِ گژھان. أسۍ چھِ راتَس نَرم بِسترَس پٮ۪ٹھ آرام ترٛاوان یا ڈٮ۪نلوپ چھِ أسۍ اِستعمال کَران. کُنہِ وقتہٕ چھِ اَمہِ کہِ وجہ سۭتۍ تہِ کَمبَر دود ہٮ۪کان کٔرِتھ. کُنہِ وقتہٕ گژھِ اَزماوُن بٮ۪ڈ چَن پَچَن پٮ۪ٹھ گژھِ شۄنٛگُن، یا گژھِ کَم بِستَر اِستعمال کَرُن، زیادٕ نَرم مَٹرَس گژھِ نہٕ اِستعمال کَرُن یا واریاہ مَٹرَس گژھن نہٕ اِستعمال کَرٕنۍ. تہٕ اَمہِ مٔزیٖد وَنہٕ بہٕ تۄہہِ یہِ نُسخہٕ زِ کَمرَس گژھِ کالہٕ زیتوٗن تیٖلُک پھَش دیُن. ہو سکتا ہے أڈجَن آسہِ کَمزوٗری، تَمہِ باپَتھ گژھِ صُبحٲے لِدرِ دۄدٕ کَپ ہٕنا چیوٚن. تہٕ اِنشاء اللہ رحمٰن، اللہ تعالیٰ بخش تۄہہِ شفا، البتہ میڈِکَل چَک اَپ گژھِ ضٔروٗری کَرناوُن. یَپٲرۍ کِنۍ وٕچھتو سبزی تہٕ یہِ ماز کوٚر مےٚ پوٗرٕ پٲٹھۍ مِکٕس، سۭتۍ سۭتۍ تُجہِ مےٚ اَتھ یِم رَگ تہِ تھوٚد یِم اَتھ مازَس روزان چھِ، تہٕ بیٚیہِ رَلو مےٚ اَتھ تھوڑا سا بیٚیہِ ٲٹھ پھوٚل، تِکیٛازِ سبزِیَن ہُنٛد رَس نیرنہٕ کہِ وجہ سۭتۍ اوس اَتھ تھوڑا زیادٕ پَہَن سرٛیٚہہ گوٚمُت. فِلحال چھُ مےٚ وۄنۍ یہِ مِکٕسچَر تھاوُن ڈَکنہٕ دِتھ، تَمہِ پَتہٕ بَناو بہٕ اَتھ وۄنۍ کَباب. سُہ وٕچھتو تُہۍ برٛونٛہہ کُن. رابیہ میٖر صاحبہ، تُہٕنٛز فرمٲیِش تہِ گژھِ جلدی پوٗرٕ. رٲتھٕر سُہیل صٲب، پَلیٹلیٹٕس کَم گژھنٕکۍ آسَن کینٛہہ وجوٗہات، تہٕ اَمہِ باپَتھ گژھِ میڈِکَل چَک اَپ ضٔروٗری کَرناوُن. اَمہِ مٔزیٖد گژھِ صُبحٲے پٔہۍ کھَنجہِ ہُنٛد جورا بٔزِتھ کھیٚنہِ، اوم دۄد چیوٚن، کھٔزٕر کھیوٚن دۄدَس سۭتۍ، ہٮ۪لدی ڈایٹ نیُن، مٮ۪وٕ کھیٚنۍ، سبزی کھیٚنۍ. اللہ تعالیٰ کَرِ تۄہہِ شفا عطا. یَپٲرۍ کِنۍ ترٛوو مےٚ تایہِ منٛز تیٖل تہٕ وۄنۍ بَناو بہٕ کَباب. بِسمِ اللہِ الرحمٰنِ الرحیٖم. اَتھَس مَتھٕ بہٕ تِلہٕ کَترٕ ہٕنا اَکھ تہٕ بہٕ تُلہٕ یِتھ کٔنۍ أسۍ ٲٹھ پیٖر اَکھ اَکھ چھِ تُلان، تِتھَے کٔنۍ تُلہٕ بہٕ اَکھ اَکھ میٚچھَن تہٕ اَتھ دِمہٕ بہٕ اَتھَس پٮ۪ٹھ شیپ وارٕ وارٕ. شیپ دِنہٕ پَتہٕ تُلہٕ بہٕ یہِ تہٕ ترٛاوو بِسمہِ اللہ کٔرِتھ تایہِ منٛز تہٕ کَرَن فرٛاے. أسۍ ہٮ۪کو یہِ ژۄچہِ تایہِ پٮ۪ٹھ تہِ بِلکُل آسٲنی سان بَنٲیِتھ. ژۄچہِ تایہِ چھِ تیٖل ہٕن ترٛاوٕنۍ، پَتہٕ چھِ اَکھ میٚچھ ہٕن تُلٕنۍ، تایہِ پٮ۪ٹھٕے ترٛوو سیوٚدُے، پٮ۪ٹھ تہِ ہٮ۪کوس پرٛٮ۪س کٔرِتھ. تِتھ کٔنۍ تہِ چھُ یہِ شِفلی کَباب بَنان. مےٚ کٔر تازٕ تۄہہِ سۭتۍ شِفلی کَباب بَناونُک آسان طٔریٖقہٕ شِیر. شِفلی کَباب بَناوان بَناوان کَرٕ بہٕ تۄہہِ یہِ کَتھ تہِ گوش گُزار، اگر مےٚ کٲنٛسہِ ہِنٛدِس سوالَس آسہِ جواب دیُن مٔشِد گوٚمُت، سُہ کَرِ ییٚمہِ ویٖڈیو کِس
کامنٹ باکسس منز پانو سوال دوبارٕ انشاء اللہ رحمان بہٕ کرٕ کوٗشش تہنٛدِس سوالس جواب دِنس تۄہہِ وٕچھو کبابس کِتھ کٔنۍ دِژ مےٚ شیپ تہٕ وۄنۍ ترٛاوَن بہٕ یہِ بسم اللہ کٔرِتھ تیٖلس منٛز یہِ کرن بہٕ فراے وۄنۍ پھِرن بہٕ یہِ کباب دوٚیمہِ سایڈٕ اتھ چھِ مےٚ کینٛہہ ٹایمس پھِرن پھِرن دِنۍ ییٖتِس کالس یہِ پوٗرٕ گژھِ تیار سۭتۍ سۭتۍ چھس بہٕ اتھ ییٚکیاہ پریس کران یہِ پریس چھِ اتھ ضروٗری کرُن تِکیازِ یُس أسۍ اتھ سبزی ترٲو سۭتۍ تمہِ سبزی ہُنٛد رس چھُ نیران سُہ چھُ اتھ منٛزس جمع گژھان کباب چھِ تیٖلس پٮ۪ٹھ ترٛاونہٕ سۭتۍ یِہوے سُکڑان ہیوٗ تہٕ اتھ چھُ یِہوے پھۄکھ ہیوٗ کھسان یہِ چھُ مۄٹان ہیوٗ تہٕ وۄنۍ ییٚلہِ پریس چھِس دِوان پٮ۪ٹھٕ اتھ چھُ یہِ أنٛدرٕ آب نیران نٮ۪بر یہِ چھُ أنٛدرٕ نٮ۪برٕ اصل پٲٹھۍ تیار یِوان امہِ چیٖزُک چھُ تھاوُن خیال وٕچھتو وۄنۍ کباب گوٚو تیار وۄنۍ تُلن بہٕ یہِ تایہِ منٛز تھوٚد وۄنۍ وٕچھتو یِتھے کٔنۍ بنٲے مےٚ یِم سٲری کباب کباب چھِ بَڑٕ سُپیشل بنیمٕتۍ تُہۍ تہِ بنٲیزیو شِفلی کباب تہٕ شِفلی کبابن ہُنٛد تُلزیو لُطُف ذایقاز کشمیٖری کِچنہٕ کٮ۪ن تمام وِورن ہُنٛد چھَس بہٕ تہہِ دِلہٕ شُکریہ ادا کران سارنٕے وِورن ہُنٛد ہیوٚک نہٕ مےٚ ناو ہٮ۪تھ تمہِ باپتھ چھَس بہٕ معذرت خواہ مےٚ چھِ وِورو واریاہ شابٲشی دِژمٕژ تہٕ حوصلہٕ افضٲیی چھَم کٔرمٕژ تمہِ باپتھ چھَس بہٕ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ ادا کران مےٚ چھِ وۄمید تُہۍ روٗزِو آیَن تہِ میانہِ ویٖڈیو وٕچھان تہٕ میانہِ ریسِپی روٗزِو تُہۍ ٹرٛاے کران انشاء اللہ رحمٰن کوٗشِش کرٕ بہٕ سارنٕے ہُنٛد ناو آسہٕ بہٕ ہٮ۪وان ویٖڈیووَس منٛز وٕچھتو وۄنۍ کرو أسۍ یِم کباب سٔرٕو وۄنۍ ہٮ۪کو أسۍ یِمہٕ لِپٹن چایہِ سۭتۍ زامُت دۄدَس سۭتۍ یا ٹماٹر ژیٚٹنہِ سۭتۍ یا سبٕز ژیٚٹنہِ سۭتۍ کھٮ۪تھ اکھ کباب پیٖسا تُلہٕ بہٕ بِسمہِ اللہ کٔرِتھ ماشاء اللہ ماشاء اللہ وٕچھتو کباب کِتھ اصل چھِ گٔمٕتۍ تُہۍ ییٚلہِ ٹرٛاے کٔرِو أتی لَگہِ تۄہہِ پتہ یِمن کیُتھ مَزٕ چھُ گژھان بہٕ کھٮ۪مہٕ ٹماٹر ژیٚٹنہِ سۭتۍ رَس کھنٛڈ ماشاء اللہ ماشاء اللہ بَڑٕ سُپیشل چھِ گٔمٕتۍ کبابہٕ انشاء اللہ رحمٰن یِمہٕ بہٕ نٔیِس ویٖڈیوَس منٛز تُہنٛدِ باپتھ نٔو ڈٲلِتھ سۭتی روزٕ بہٕ تُہنٛدٮ۪ن سوالن تہِ جواب دِوان توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ سوال اللہ نِگہبان.